بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا مولانا محمدا عبده ورسوله. أما بعد، فقد قال رسول الله صلى الله تعالى عليه وسلم: والحياء شعبة من الإيمان. صدق الرسول علیہ افضل الصلوات وسلم تسلیمات دائم ابدا. لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا. اشہد ان لا الہ الا اللہ وحدہ لا شریک له، واشہد ان محمدا عبده رسوله. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. اللهم اجعلنا من الراشدين. أصل باسمك العظم رضاك والجنة، ونعوذ بك من غضبك والنار. اللهم كن بنا رؤوفا رحيما يا خير المسؤولين يا خير المعطين. سبحان ربك رب العزة عما يصفون، والسلام على المرسلين، والحمد لله رب العالمين. قابل احترام بزرگو، دوستو، عزیز نوجوانو اور دیگر سامعین حضرات، لگ بھگ 99% مسلمان اہل ایمان زوفی ایمان اس مز وقت اللہ سون ایمان فواریہ زیادہ کمزور. آخ بارس مز یوتا ہے زبردست متفکر پزی آسو، تک مز کچھے سری لگ بگ ناکام فیل. تو اس سائر نہیں چھی زبردست بیمار یس جلدی قابل علاج پشن پنن مولا سانڈا کی پنن خالق پنن مالک یمس بہترین انسان بنائے بیوٹیفائی کری. ڈاگس منکیز جنگلی درندے ہم کو نہیں بنا. اتحاس اوور لوڈڈ سن دماغ سن گھر سن کاروبار لگ بھگ بہت سے ساری مرد جن تمہ قسم شرارت، مگر یہ اکیو اس موجود موجود. البتہ جناز من پر گئے غسل دینے تکفیر کرنے کیا خوانین ہتھ صفت بڑ صفت اس تمہ مزہ تم پنس مالکس ست وفاداری ہاو وفاداری مز پیتن تم مرن جان بازی تم ہاو اس ہاو
کوئی چیز چھ اللہ تعالی رشن تباہ تو برباد گنی تو اللہ تعالی کڑی مو تباہی و بربادی مز پنہ فضل سے دیتی تہ تی سرس امت اس پنی اللہ تہ برباد کر پن عیال تہ برباد کر سارنی ہند ڈائریکشن رخ دیوان جہنمس کن یوکن پان پکان ات من بارش شامل نماز پڑھن ول شامل کثرت سان عمرہ کرن ول شامل یم پانس دیندار تہ بنا لگ بھگ نمنمت فیصد مرن سارے چھن فکر رب کیا اس نش ڈیمانڈ کریں اللہ سبحانہ و تعالیٰ ہم سے کیا چاہتے ہیں تم کیا سوچ حضرت انبیاء علیہ السلام حضرت انبیاء علیہ السلام کو اللہ سبحانہ و تعالیٰ نے کیوں بھیجا واٹ از دا پرپز بہائنڈ اٹ مقصود کیا سوچل چلا اور اس کیا ونکس عالمی سطح پہ ٹارگیٹ ان بنا گلوبل سطح پہ مزاجی معمولی غلطی پہ کورٹ کے فیصلے ور بلڈوزر سے مکان گرا اور یہ طوفان ہے چھٹ کن تک ادبارس من ضروری ٹھیک اہل علم ایڈوکیٹس دانش مند انٹلیکچوئل پریت جائے متحد گسن پنن مسائل متعلق ود ان لاز کیا ممکن تیس کر سوری اکس اک سن بدترین دشمن یہ گیا مسلمان آ یمس نے کہیں تگان کاچو سہ جبردری کر گرس مزے پنی بس جادو کر بس یا اولاد مالس ماج یا نش کر تازے وچو تھی اخ لیڈی کت کن جادو یت کس قبرستانس مز تھون واجی ریڈ ہینڈڈ آئی سرک اور یہ طوفان سارسی کشیر من شاید آ دنیا مز یوتا زیادہ جادوگری ہن اللہ تعالی رچن وبا کن جائے یہ ہاون کہ بیمار ذہنیت چھتلسا اسی سے گرین تم پر سن بدتمیزی احمد پن یہ کہ جم متمنا کر یہ مجرم کتنے ہکو جواز دن مجرم منسوخ بت شامل بہت اولاد پن پان ہس ساری بدترین مجرم اس ساری مٹانس لائق ڈسپلیس کرنس لائق یہ گو ام کت بترس لائق ہے ساری کی کشیر اندر ون خصوصاً دہ کھت دہ جرائم بڑھان دہ کھت دہ شراب اللہ تعالیٰ رچن ناسور فلا ات مز مرد تامل ات مز زنان تامل ات مز حج صبحی تامل یہ بدترین پوجا گسان پانسس ویل عبد الدینار و درہم بنی تم پہ اہمس پانس ون خبر کیا میں جنٹل مین شریف ہوں انٹلیکچوئل ہوں ڈاکٹر صاحب ہوں پولیٹیشن ہوں گان بدبو ستن سے بھرے تم سی کلام کم از کم چھنا وچن ات تباہی مز کئی بات نہیں اس سدیوں پہ یہ غفلت تاون پیمت ونچ غفلت
ونجن صحیح ایمان میں اللہ نے ایمان کی یس ایمان گس رب العزت والجلال اس پہ آسن تمی نتائج برکاتی الگ اتائی کہیں صحیح ایمان گس رسول کریم پہ صلی اللہ علیہ وسلم دائمان ابدا یس آسن گس اسی تمیت نتائج اسی دیگر گو تاکہ تم چیز سے لبنے کی واقعی کیا جی سون کریکٹر گوستن رلون آسن سرور دالم سندس عظیم و شان کردارس مطابق لقد آ وَإِنَّكَ لَعَلَى خُلُقٍ عَظِيمٍ تو سورہ قلمس منز تس گواہی رب العزت والجلال سنز اس گواہی سے کنس متعلق اور یہ عظیم شان دولت بائیمان سنگھ باپ کی سب لائن کریکٹر عظیم شان درجس پہ فائز سیدنا محمد مصطفیٰ صلی اللہ علیہ وسلم اور یہ بنو ذاکر پاک سرور دعالمن ہم سانی باپت بہترین ماڈل بہترین نمون ایکسلنٹ ماڈل اکس اکس بائی مانس چھ زبردست مائی عظمت تو احترام ادب سرور دعالمن ہم ہمیشہ تھول تو ایم تو دوئی اور تن پر کتہ تیتن حالاتن چین سن وفاداری گشنے کمزور گسن کے ہرگز گسنی بے وفائی مز تبدیل گسن کے سرور دعالمن متعلق صلی اللہ علیہ وسلم تو وچھو سرور دعالمن عظمت شکل سا جس ہسا اتس نبی سن صلی اللہ علیہ وسلم دائمن ابدا تہند فرمان عزت آبرو فخر شان انجام دی ومن یطع اللہ ومن یطع رسول فقد اطاع اللہ یہ چاہی سی اپنے تاون پہ مت اپنے سن کنین کنین قطن پہ خرچ گسان یہ چن قرآن مقدس اس پہ یہ چن رب العالمین سنس کریشن اس پہ پنس ریفلیکشن اس پہ چن خرچ گسان یہ کی رویا سائی انٹلیکٹ وزڈم سے زن پابندی لگ زن سے طبیعت مسکم کر زن سے ختم اللہ علیہ قلوبہم نسدا تس بنی نی تو سوری چن وچا پر نے کو چھ گس جس ایک کس معاملہ سب اس لیے انکار لگے چھکل تو کرے کی لگ بھگ چھو واریا ڈاؤن اثر نہیں ایمان معاشرے کی بیماری کی واقع اسلامی ادارن مز بکس یاد کرو یہ سا سوسائٹی اتھا منسٹرز یہ سا سوسائٹی اتھا ججز یہ سا سوسائٹی اتھا پولیس اتھا فورس یہ برانچز سوسائٹی یہ تا یہ سوسائٹی مز رس تبدیلی رس انسانیتی رس کرداری تو تائیں رجن کل دگر یم سری آفیسرز اس میں آفیسرز چی سنگ اولا ارشو وین کے اس میں پنیم تباہی کرنس میں سے لس کیا شنگ کوئی تنی تھا وجہ کیا چھو تیم چی برانچز تیم چی اولا یمی سوسائیٹی یس سوسائیٹی سیدی ہو پیٹ اللہ تعالی رشن میں کس عذاب اسمال مرتبہ اور یہ ہوئی کہ عذاب کہ ارشن ہن ہوا کی ارشن ساری نصر رکھا کی یہ چھو تشیر ہوند واقع ہے یہ چھو تشیر ہوند بچس مان کمزور یمانی گوز ان بچس مہمانے کی مگر واقعی چھنے تو مسجد ہے حالانکہ کوئی زمین میں واریت دن کو کی اور
یہ دن چھ مے تمن ظلمن ہنز تہ یمو مسلمان من باپت کافی کور تنگ ورلڈس مز تہ اور یہ تمن ظلمن ہند آخری ٹائم پر تہ سیدنا محمد علی جس اور تہد رب تہ وحدہ لا شریک امیران من پیغام مسیحون لا الہ الا اللہ ہمیش ایک ایک نبی کا پیغام اور میسیج یہی رہی ہے انما الہکم الہ واحد تمہارا معبود بس ایک محبوب ہے اور وہی محبوب بھی ہے جن سے ہمیں پیار ہے والدین ہیں اولاد ہیں اہلیہ ہیں دوست ہیں یا دنیائی نعمتیں ہیں واللہ ان سب نعمتوں کا پیدا کرنے والا بیوٹیفائی کرنے والا ہمارے پاس بھیجنے والا الوہاب ہے رب العالمین. بچوں کو ہم ٹوائز دیں گے گفٹس دیں گے تو وہ انہی میں منہمک ہو جائیں مشغول ہو جائیں اور دینے والے کو بھول جائیں. یہ اچھی بات ہے. دینے والے کو یاد کرنا چاہیے یاد رکھنا چاہیے. دنیا سمجھ یس کے سکاوت کرا انبیاء ایسن انبیاء ایسن کہت ایسن ان پر اللہ کی سکاوت ہے تب وہ دے سکتے. انما انا حاصل اللہ یعطی رسول اللہ فرماتے ہیں میں تو تقسیم کرتا ہوں میرا کام ڈیوائڈ کرنا ہے اور دینے کا کام اللہ سبحانہ وتعالیٰ کا ہے. تو یہ چھوٹا جو صبح شیش نگری واٹا سنوار واللہ یہ رات یہ دن یہ شمس و قمر یہ سولر سسٹم یہ ٹیمپریچر یہ لائٹ ہمارا جسم اندر باہر ان ٹریلینز ایک ایک جسم میں سیلز ہیں خلایا ہیں سی ایل ایل ایس. واللہ اللہ کے سوا کوئی بھی مخلوق چاہے فرشتہ ہوں انسان ہوں بڑے ہوں چھوٹے ہوں سب سائنٹسٹ بن جائیں قسم بہتر لا شریک کی کوئی بھی ہماری یا کسی کریچر کی ایک سیل ہرگز بنا نہیں سکتا ہے. ہمارا ناخن نیل کوئی بنا نہیں سکتا ہے. اور اندر باہر حیرت انگیز آرگنز ہے. کسی کی مجال نہیں کہ ہمارا دل بنائے ہمارا لیور بنائے پینکریاز بنائے معدہ بنائے کڈنی بنا سکے بلہ نہیں بنا سکے. ایک کڈنی کے لیے 40 لاکھ کی ضرورت ہے ٹرانسپلانٹ کرنے کی. اس لیے سب سے پہلے ایمان کی حفاظت کرنی چاہیے اس کے بعد صحت و عافیت کی حفاظت کرنی چاہیے. قابل احترام بادب بزرگوں دوستوں عزیز نوجوانوں اور ساری چیزیں دنیا سمجھ بچوس کو بس زلیل کا سنتی ہیں اور بچوس یسان رب العالمین پوچھنے جو تحتی نیتی عزت آدھر یتی تی ویتی تی تیتی تی انہا لیلہ رہا مگر اشن عزت اس کی تی تاکر دچی یہ تیس انسیتی فکر دچی تیس انسیتی بچوں یہ تی اوش شراب کی تا دور کی یہ تیس پر ڈرگز کی تو سوچو ذرا خدا اس نے دشمن و بادم و یہ کی تو اس سری جی کھالے گا بلے تسمیس انن والن ہند اولاد تھی یہ لئے ویفتنز بنی شکار بنی اس لیے بدل بدل کامی ایمان کرنا اور ایمانوز بہت ہی ڈاؤن تکیش چاہی چی
زبر تم چونکس گرفتار خاندار بدبخت اید بناو ایڈکٹڈ پنی خاندار تم دشن چون گرفتار ونکس سرس اسٹیٹس من چونکس یم ٹیڈنرس موجود یم دوا پکناونا تجھ جوان بیٹے بیٹیاں نکاح شد من کو ہا بیٹی سن فرزند ہاں پرشن ہوں گے اللہ یہ اوشی ہوئی جس اللہ تعالیٰ رسل اللہ تعالیٰ رسل شیطان اس کے من شاہ فراؤن تو تو پاک نمرون تو تو پاک اور یاد بس ہون قسم بہتہو لا شریف سن مسلمان اس کی چھتر کرنا مکھر وَلَا تَمُوتُنَّ إِلَّا وَأَنْتُمْ مُسْلِمُونَ یہ تو سن بچ آز بیٹے بیٹیاں یہ بن تاول یہ وان سنگن کہ نیل شیچے تاریخائی کرو ضرور دادا دادی کی چاہز یہ وان یہ اور سوال تو کوچن سنٹر کو شیئر دیرس کی انسوے ہی لازم دادا دادی یا بولن تم تنے نماز وغیرہ کی نہیں ہم اولاد کی سے نماز پڑھائیں گے اور تم یہ ڈاکٹر بنا چھے انجینئر بنا چھے گوری اچھے شلک یہ من پنجن وال دیرے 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 وجہ شو کی ماحول بگاڑنس مزدور پھر سوری پڑھن کو نہیں سنی گا اور یاد کے سرون اولادن ہم چھنے سمالک نہیں کر اولادن ہم چھنے سمین اولاد جس امانت اگر اس اللہ تعالیٰ رشن یوں رب العالمین سے دشمن بنائی نبی پاکن ہے دشمن بن رہی اور جہنم اس کو پک رہی کہ یہ چند سرپرستن یہ چند ہیڈ ماسٹر ہیں یہ چند ٹیچرز اور یہ تکن کوچنگ سینٹرز اندر یہ ٹیچرز چھن یہ من سوائر نہیں چھو جہنم اس کو دزر خطر کہ یہ مین امانات کیا ذکر ہوتا ہے سائی بعد خدا اصدق القائلین سوری پر پزیر شیط زمین اس پر اکل اسمی یت آسمان اس کل حضرت محمد عربی صلی اللہ بخاری شریف اس میں سرور تونے علیہ السلام صلی اللہ علیہ وسلم تسلیمات فرمانا کل مولود یولد علی الفطرہ رکھتاں نو زنور بچی نو بارن بیدی چاہے یہ دنیا سمز زمین اس پر پنجی جائی زیتن حتی کہ ملہن ملکر سن گرس میں جیس بچے زیبان سن یہ کہ چھو سبمیشن اسلام جس رکی صفت اس پر پردیمان کا نظر دلا سیتا اگر یہ سلامت روزی یہ سائل پر اس کریئٹ رسگی کو چھمالی جب تہی کہیں جب تہی ترمز بچ سود حال شاہ سے یہ بیٹا ہستن بیٹی ہستن یا زائی مگر ماجوئی کتاب یا مریسوں سے کتاب اگر یہ اولاد حق ولی کی بزائی دوہر آسن اس ارمان ہائی بوچھان پر موج ہائی بوچھان پر اباجی کیا سمجھے زیمان سمجھے تو ہی ہوئی تو ہم اس تاول پہ یعنی ابا جی امی جان دیتا ہے سکر رب العالمین سے کیا چلنے کے سانے یہ گونا اقل داو امی انہوں خون سے فرا پنیس میں کسی باپ مگر اس سے رب سانے باپ تیار یہ نماز نہ کر دی یہ زکاة چین یہ سے انکمپلیٹ دیوانچ 100% دیوانچ نہیں ہے انہوں عذاب کی سوچو یعنی نقص ایمان مسلمان انسید ویسن نقی نماز بیخ نماز تائن چھو بلازمت ایستن تجارت ایستن موضوع ایستن آتم از گرچی 100% گناہ ہوئی جو جو وہی کہ سازن مل ڈاکٹر سر انجینئر سر پروفیسر سر انٹلیکچول سر یہ سوری چھ لگ بگ مسلمان فیملی ایلماز
زنہٕ باوجوٗد جہنمَس کُن بَڑٕ تیز رفتٲری سان سفر کران. کم کلیلا چھِ سانہِ کھۄتہٕ بہتر خۄداے سٕنٛدۍ ٹٲٹھۍ بَدلہٕ یِمن منٛز، مگر میجارٹی چھُ فُساق جال منٛز. لِباس چھُ تٔمۍ سوٗٹہِ بوٗٹہِ لوٗٹہِ یِوان نِش محروٗم، اِنسانیت نِش محروٗم، مرلزو نِش محروٗم. وجہ چھُ مول موج چھُ لۄکچار پٮ۪ٹھٕے أمِس محروٗم تھاوان رۄبہِ ذوالجلالس نِش، نبی پاکن نِش محروٗم تھاوان، قرآنہِ کریٖم نِش محروٗم تھاوان، جنتہٕ نِش محروٗم تھاوان. سانٮ۪ن پرانٮ۪ن ہُنٛد حال اوس سانہِ کھۄتہٕ واریاہ بہتر. سانہِ تِم دَدٕ صٲب ٲسۍ تھاپھ دِوان بَچن اللہ اللہ کٔرِ کٔرِتھ، یہِ اللہ اللہ اوسُس بہٕ تہِ پَران، مگر پتہ وتہ ٲسٕم نہٕ یِوان یہِ کیاہ، یعنی اِمِٹیشن نقٕل. مگر دراصل ٲسۍ تِم بَچس ساوان، دِلاسہٕ دِوان، فاقتا دِوان، اَتھ سۭتۍ ٲسۍ ذِکر اللہ کران. وللہ سو قسم چھَتھ وَنان، میانہِ خٲطرٕ تُہنٛدِ خٲطرٕ چھُ زبردست وٕنکیٚس اَمِچ ایمرجنسی. دُکانن پٮ۪ٹھ، آفسن اَندر، بازرَس منٛز أسۍ چھِ بَچاوٕنۍ، کیازِ سانہِ کورِ چھِنہٕ کِلہٕ کُل ننٛگہٕ. مردن چھِ گُنجایِش، اَسہِ چھُ تھوڑا بہت لِباس سَتروو، مگر سانٮ۪ن یِمن بیبین یِمن کورٮ۪ن چھُ ٹرانسپیرنٹ وٕنکیٚس لِباس لٲگِتھ، یِہُنٛد سورُے کینٛہہ چھُ جلکن. اگر لیڈی ڈاکٹر بَنے یہِ چھِ زبردست ایٚکٹرٛس بَنان، زٕہٕرۍ آسہِ نہٕ أمِس کَلَس پٮ۪ٹھ دُبَے. بیٚیہِ چھُ مجموعے محاسِن، تمام ڈیوٹیٖزَن ہُنٛد مرکز چھُ روے. رۄیَس گوٚژھ آسُن پَردٕ، مگر رۄیَس چھُ میک اَپ سۭتۍ طوٗفان پھِران، یِمو کیمِکلو سۭتۍ چھُ بعض دفعہ رۄیِچ شکٕل چینٛج گژھان. اور یہِ گوٚو مٔشِد، کٔشیٖرِ ہُنٛد واقعہ چھُ، ییٚلہِ ننٛگہٕ کورِ آسہٕ برونٛٹھ کَنۍ، کو ایجوکیشن یُس چھُ اَتھ گٔے صدی چلان. یہِ چھُ ویسٹٲرٕن ایجوکیشنل سِسٹَمُک زبردست شر سٲرسٕے ورلڈس پٮ۪ٹھ، گلوبل سطحس پٮ۪ٹھ. اگر تُہۍ رِسٔرٕچ کٔرِو یِم اِنگلینڈس منٛز ورلڈ روٗلٲرٕس چھِ، بہٕ چھُس وَنان ورلڈ روٗلٲرٕس، کَمرٕے چھِ یہِ پتہ، باوجوٗد کہِ لگ بگ زٕ ہَتھ کَنٹریٖز چھِ، مگر زٕ ہَتھ کَنٹریٖز باوجوٗد چھِ کٔژ تام مُلُک یِمن بوٗزِو تُہۍ اکھ ہَتھ نَمَتھ یا اکھ ہَتھ شیٖتھ یا پانٛژھ شیٖتن کَنٹریٖزَن پٮ۪ٹھ حکوٗمت کران. نام کیٛاہ اِلیکشنٕز ہمیں معلوٗم نہیں. ورلڈ روٗلٲرٕس تِم چھِ پَنٕنہِ کورِ تِژھن جاین پرناوان ییٚتہِ نہٕ وایِن شاپ آسہِ کینٛہہ، شرابُک أمِس دُکان آسہِ نہٕ کینٛہہ، کٕلب آسہِ نہٕ کینٛہہ، سینما آسہِ نہٕ کینٛہہ، باقٕے یِم شیطٲنی سٹیشنٕز آسن نہٕ کینٛہہ. اور تمام ورلڈٕکۍ عوام باپتھ تُہۍ کوچ نِش اَتھ پٮ۪ٹھ چھُ جبر تہِ یِوان کرنہٕ. سانہِ کورِ چھِ ڈانٕس یِوان کرنہٕ، اور سرور عالمن متعلق آو کانن نبی صلی اللہ علیہ وسلم اشد حیاء من العذراء فی خدرها رواه البخاری. سرور عالم صلی اللہ علیہ وسلم ٲس انہرش کورِ کھۄتہٕ زیادٕ باحیا. یہِ چھُ مردن خٲطرٕ، بایمانن خٲطرٕ تہِ ضروٗری، خصوٗصن انسانی چوٗز تنہٲیین منٛز پزِ اسہِ رۄب سُنٛد حیا کرُن. لا یخفا علیہ شیء فی السماء، کوئی ایٹم کوئی چیٖز چھُپ نہیں سکتی. یِہوے چھُ سون نقشہٕ ایمانٕچ دٔلیٖل. سٲنۍ خلوت چھِ الگ آسان، شرو سۭتۍ جرایمو سۭتۍ ؤلِتھ. بہرحال وَنُن چھُم، اکھ ٹیٖچر اوس زَنہِ سۭتۍ پچہِ کران کورِ. یہِ چھُ ییٚتیُک واقعہٕ، ییٚتیُک واقعہٕ. باز آو نہٕ کِہیٖنۍ، بیٚیہِ چھَنہٕ پَتہ کیاہ کیاہ چھُ سَپدان. یہِ چھُنہ سونٛچُن أسۍ کَرو کورٮ۪ن ہُنٛد خٲطرٕ
بہترین ہائر ایجوکیشن خطر بندوبست رنت مل الگ تھا تاکہ سانے پیر بنیں گاڑی کی اٹوا ان کر فون نمبر وقت نش تاون تم زندگی کور دفن کران تم بجو تھی تاون پن کور بیٹے تھی تھی محروم ویس تم پکڑی کر وم تھش کر مالس تم مار کے باقی ون کیا ووت لگیز یہ زیو سکن لکس لکس کور ٹچ کر امس گئی زیری کینسر اور یہ آئی کٹ کر اور یہ پانے سنس اکس علمس ونان اس مے پن گنہ سزا کیا سمجھ جان اتھے کن فیملی مز حادثہ گائلا وبا کینسر بمار زانے آج مسلمت بعض دفعہ کھان گزران کھانا سوزان سو سوزن وول ایک سلنڈر پشکار آج بڑھ مول موج پن اولاد ہند جناز وچان یہ فکری لائقی یہ بستی مز شطار بہت دوا کنن ون گھر پتہ لکڑ گھس یہ شیاطین ہے یہ اللہ کے دشمن ہے یہ انسانیت کے دشمن ہے یہ رسول پاک صلی اللہ علیہ وسلم کے دشمن ہے سانے اولاد تباہ تو برباد گا سکول تان ہز اپروچ آرجن تان ہند اپروچ آنسل تان ہز اپروچ آجہ سے یہ گرے نہیں مسلمان تھی ونکس نبی پاک سن دشمن بنی رب سن دشمن بنی اللہ پاک کریں یہ تباہی نش یم سات آزاد سارے کریں اہل جنگ مز شامل اور اس غفلت رب العالمین کریں امس کیا پاک صاف بیاکھ واقع تک گئی کمی ہوئی اخ انجینئر اس ناو چھ بنا ہوں کی حرام خوری امتحاس پر یہ مستی یوت اللہ تعالیٰ نش اللہ تعالیٰ رش مکان اس تعمیر کرن امس گو زی زود کینسر گو اور پھٹ گیا نکل گیا اس دنیا سے ارمان روکے جی مین پرپوز از گاڈ ڈسپوز اگر اس تان آسی ہے تیل بڑھاو نہیں کی تیل مرہاو نہیں کی تیل جہاں لگ بیمار کی اگر اس شہر توشت بھول بند یا سوتا ہوں زیادہ تر نیر نکی ہی یعنی اوز جسوی کر مجبور اوز گسیال پاہ تو انہوں گسے کی نہیں یہ اقامات کا سپریم پاور سے ہر ساتھ نگاہ بنی کر ضروری کنٹرول سے یہ پتہ سن جی اور یاد گھا گریٹ سکالر ونان کائنات من ساروی کھت زیادہ عظیم شان مخلوق انسان آپ میں کیا سمجھ دیوان کر مگر ونکس خرسان بنی درند بنی باوجود کہ سون تعلق شہرتس سبی پاکن صلی اللہ علیہ وسلم مگر سہر کمزور ام کمزوری موجود نماز تھی شراب تھی نماز کی زنا تھی طرف پرت جائے شہید سینٹر ونکس پوشت پہ چلان فاسق زنان فاسق زنان فاشیا تم اصل شریف پورن خبر کر فاہش زنان ہن صحبت گھس سان سان کور لالم دن بہت مدینہ طیبہ من تس پروفیسر تمس نش ٹھہروس بہت لگ بھگ ہفتس سہ ملک شام سہ ونان بہت کثرت سان وچان مدینہ طیبہ کرمن واتن علاقس اور اتس بحث معلم سہ پرنا تمس لکٹ بچی لکٹ بچی یتھے سہ لکچار پہ پرد تمس احتمام کن سات
کانٛہہ مرد یی نہٕ کانٛہہ رِلیٹِو یی نہٕ رِشتہٕ دار ییٚمِس پردٕ لٲزِم آسہِ. یہِ والِد صٲب اوس أمِس اوس ناو اِبراہیٖم أمِس پروفیسر صٲبَس. یہِ اوس مےٚ پہچان رِجان رِجان ییٚلہِ مردا گٔے مردا گٔے مردا گٔے سانہِ اَگر ژےٚ فالٕچ گٔمٕژ ییٚتہِ چھِ کیٚنٛہہ دِنہٕ کِس ناوَس پٮ۪ٹھ اِدار تہِ چلان. تِم چھِ پیرنٹٕس چھِ وَنان مےٚ سانٮ۪ن پیرنٹٕس ایٚکسپوجر نیرُن. نیٚٹَس پٮ۪ٹھ چھِ تِہنٛز بیوٗٹِفُل شکل وٕنکیٚس موٗجوٗد. اَسہِ چھِ لٔکٕر تہِ شکلہِ تھاوان دیُن. یہِ ووٚن مےٚ ماسلہٕ یُس چھُ یہِ چھُ تباہ تہٕ برباد گوٚمُت. اَتھ منٛز شہلٲنۍ تہِ لَچھن منٛز برباد گٔمٕتۍ. ییٚلہِ تۄہہِ یِمن تعلیٖم دِنۍ ٲس تربیت کَرٕنۍ ٲس اَسہِ نہٕ کیٛاہ یاد آے. اور یاد تھٲیِو وۄنۍ مہربٲنی کٔرِتھ مہربٲنی کٔرِتھ فرض عین چھُ والِد صٲبَس والِدا صٲبَس دادا دادی سارنٕے چھُ فرض پَنٕنۍ تہِ تربیت ہمیشہٕ چالو تھاوٕنۍ بَچن ہٕنٛز تربیت ہمیشہٕ چالو تھاوٕنۍ اور ڈنڈٕ چھُنہٕ تُلُن کِہیٖنۍ. یِہنٛدِ خٲطرٕ چھُ پَنٕنۍ منٛز دعا کَرُن. یُس مےٚ ووٚن ذِکر محمد رسول اللہ وَللہ چھُ چمکان اَمہِ سۭتۍ ایمان. یِہوے چھِ سٲنۍ اِبتِدا تہِ یِہوے چھِ سٲنۍ اِنتِہا تہِ. موتہٕ وِزِ اَگر مےٚ زیٚیہِ پورِ مَگر یہِ گژھِ آسُن جاگُزی تہٕ پیمَس تہٕ دِلَس تہٕ دٮ۪ماغَس منٛز کہِ رب العالمین چھُ اَتھ چھُس بہٕ وَنان دُنیاہَس منٛز عُظما دیر آر مینی گریٹ فیکٹٕس مَگر مُنتہا العُظما چھِ ذوُل جلال سُنٛد وجوٗد ذوُل جلال سُنٛد محبوٗب برحق آسُن اور محبوٗب برحق آسُن اعلیٰ ترین مقامَس پٮ۪ٹھ. تَمہِ پَتہٕ سٲنۍ محبوٗب ترین حضرت محمد عربی مَگر وُنہِ چھُنہٕ محبوٗب بَنیمٕتۍ کِہیٖنۍ کیٛازِ اَسہِ چھُ نفسٲنی نفس تہٕ نفسٲنی زیادٕ وُنہِ بَسُن. رسم رِواجن پٮ۪ٹھ چھُ وٕنکیٚس وُنہِ چلنہٕ یِوان. اور یوٗتاہ بوٚڑ سری نگر کٲنٛسہِ عٲلمَس چھُنہٕ ییٚتہِ پَنُن وَنُن ہے یہِ فاتحہ چھُنہٕ اَمہِ عربہو اِجازت دیُتمُت کِہیٖنۍ. اَتھ چھُنہٕ صاحب صٲبُن اِجازت دیُتمُت کِہیٖنۍ. اَتھ چھُنہٕ ٹَکیو مٔدیو اِجازت دیُتمُت کِہیٖنۍ. خۄش کَرِ مےٚ سُہ یہِ گوٚو شہرِ سری نگرُک بُرٕ حال. چھا سَمجھ یِوان تۄہہِ؟ اور حال کیٛاہ چھُ؟ وۄنۍ مون وۄنۍ گوٚو عیسٲے سوال. پانہٕ چھُنہٕ فقیٖرن مِسکیٖنن کٕہٕنۍ سوابُک ایٚرینٛجمیٚنٛٹ کوٚرمُت تہِ مہ چھُ مَرُن. یِتھ کٔنۍ چھِ أسۍ گٔمٕتۍ دُشمنانی سُہ لیکن سٕنٛز. بیٚیہِ چھَنہٕ پَتہ سٲنۍ جوان یِم اچانک مَران چھِ کیٛاہ موٗد کیٛاہ موٗد کُس پَتہ گٔے. کیٛازِ معاشرن والدینو ٹیٖچٲرٕس ہیڈ ماسٹٲرٕس پرنسپل ساروی کھۄتہٕ یِم محروٗم ایمان چھِ. یَتھ ایمانَس پٮ۪ٹھ لگ بگ رۄبَن یِم موٗجوٗد ٲسۍ بَنٲومٕتۍ کرٛیٹ ٲسِن کَرنہِ. أسۍ چھِ علی وَن نا ابا واہ یہِ دانی ہیٚو یہِ نسرانی ہیٚو یِم أسۍ سانہِ أمۍ سٕنٛز نوروٗ یا چھُس یہوٗدی بَناوان یا چھُس نسرٲنی بَناوان یا چھُس مجوٗسی بَناوان. تُہۍ وٕچھو یہِ سۄ چھِ لۄکچار پٮ۪ٹھٕے اِنٛگلِش لنٛگویج پٮ۪ٹھ زور ساینَس بَغٲر یہِ چھُ سٲنی وَراثت. مگر گۄڈنٮ۪تھ چھُ ایمانٕچ فِکِر کیٛازِ أمِس گوٚژھ نہٕ بَرُن گوٚژھ نہٕ جہنمَس منٛز گژھُن. بالغ گژھنہٕ برونٛٹھ چھُ یہِ فتوا. بالغ گژھنہٕ برونٛٹھ اگر تمیٖز بَچَس آو خۄدا نہ خاصہٕ اگر یہِ کُفُر بَنہِ کہِ کَتھ دِکھو بیٚیہِ وٕنہِ چھُ بالغ گژھنہِ اور علما صٲب کَتھ قرار دِتی. أمِس چھُ تہذیٖنی مانٕچ ضوٚرَتھ توپٕچ ضوٚرَتھ شَفتَن پَرٕنۍ کیٛاہ سَمجھ اَسہِ یِوان. مگر اَسہِ چھِنہٕ مَسایل پَتہٕ اَسہِ چھِنہٕ بُزرگ تہِ وٕنہِ مَسایل پَتہٕ اللہ تعالیٰ کٔرِ أسۍ کَرٕ ہَن. وۄنۍ چھُس بہٕ عرض کَران قۄران چھِ أسۍ وَنان یَلہِ زامنو قوم فُسَکُم پَنٕنۍ پان تہِ بٔچرٲیِو محلی کُن پَنُن حیات تہِ بٔچرٲیِو. نارا ناری جہنم نِش ناری جہنم کٔرِو تصوُر. آفتابُک کٔرِو خیال آفتابُک کٔرِو خیال زٔمیٖنُک کٔرِو خیال. وَفِل عرضی آیات تہِ دِل مُقمی پٕلینٹ أرتھَس منٛز ساینَس گژھِ کوٚرمُت آسُن. بہٕ اوسُس راتہٕ پٮ۪ٹھ وٕچھان اَمیُک وَزَن. وَنان چھِس ساینٹِسٹَس 5.97 بِلیَن ٹرٛلِیَن میٹرِک ٹَنٕز. 10 کویِنٹَل گوٚو اَکھ ٹَن. یِہوے چھُ فِضاہَس منٛز. اَکھ چھَس پَنٕنۍ حرکت. پَنٕنۍ حرکت سان چھُ یہِ آفتابَس أنٛدۍ أنٛدۍ طواف کَران.
سٹارس منز تہ چھ توا سولر سسٹمس منز چھ توا گیلکسین منز چھ توا توا چھ زلزلانس کران کیا سمجھس یوان مگر سائنس بڑے چھ ڈیڈ سول چھ جو ایسٹرولوجی پرناوا پرناوا یا کیمسٹری پرناوا پرناوا فزکس پرناوا پران چھ سون پروفیسر تہ نابینا بھائی یہ چھ یمن سمجھاوا یہ سوری چھ رب العالمین سن کمال یہ چھ نیوٹن سن کلام کی یہ چھ آئنسٹائن سن کمال کی یہ چھ رب العالمین سن ڈاکٹرین ماس گویا نہ چھ مولی جوڑن ربس سن نہ چھ مولی جوڑن سرور دوار من سن محروم چھ پانن یہ محروم تھی کیا پنی اولاد جی اگر خدا نہ خاصا یہ حال رو ان پر جنت حرام ہے اس لیے پربیت دین میون زمینس کن وچن بالس کن وچن قرآن پاک وچن خاطر تھوڑا وضو ضرورت طہارت ضرورت بچن دمن کتاب کائنات کی دس از ورڈ آف گاڈ دا ہولی قرآن از ورڈ آف گاڈ بٹوین ہاں دا ٹو دیر از ریلیونس ا ریلیشن شپ اش ولا آفتاب وچت مہتاب وچت آکسیجن وچت لنگس وغیرہ وچت ماحولس مز اللہ تعالیٰ سن نعمت فروٹس شا ویجیٹیبل شا کم کم نعمت صبح تا شام اس بجو تی کیا وردانا سری انسان چو زلزلہ سیدیس بہی کرمس بز بد شبا مگر سری انسان ہیت سری گفلت اس اللہ پاک کرین عالمی ستا سفر کی گفلت دور از دین پنر فریض ادا کرو توفیق اکن اسم سب یہ گزاری نہبنی کری تری کریو کوشش پچھو اہل علمان ان ایمان بی رسول مطلب جاؤ دس از ایمان اتھ مہ کنڈیشنز اتھ مز مہ رولس بہ مس وی صفرس پہ مہربانی کرس ونکس ٹائم کم اس نصیب بیس سات یاد پہ تو بن کیاز اس صحیح ایمان تیچرس کیاز تمیک تقاض سائنٹسٹ یم تہ فلاسفرز یم تہ مسٹرس یمو ساروی کھت زیادہ گھس ادب آسن احترام آسن دلس مز دماغس مز حضرت محمد حوس مجھ عیتس کی شان پر اللہ سی شان پر پن پان کھت عیال کھت پیشو کھت گھر ٹوٹ آپ حضرت محمد زی سی کلام سنی پریکٹکلی ہاؤ اللہ پاک بخش نو تہ ایمانی کام پڑھو سری اشد اللہ الہ الا اللہ واشد ان محمد عبدہ ورسولہ رب کریمہ پنی ناراضی فرمائیو ضرورت اشکر مومنی میں صادقین من شامل اشکر کر ناری جہنم حرام پنن غضب حرام پنی رضا کر اس وائی واجب جنت کر اس واجب اس انن ہو داش اس کے سانے اولادن تھی تو یہ نیو جنریشن سے نو نسل اولادن اولاد ربا کہ من ساری ہو بہار اسلام بہار ایمان بہار سنت رسول پاک پہ کیا خور کر پاتا پہ کوئی شرمز دے نجات اور یہ پہ ظلم دہان چھ پیجس نبی اس نیچ رکاوان چھ قرآن اس نیچ رکاوان چھ ربا یادی کے من ہدایت نہ تو بچاو اس تین جو شرور ہونیش تین جو فتن ہونیش تین جو سویش ہونیش تین جو ظلم ہونیش اس نے آزم کی برکت یا رحمین السلام علیکم ورحمت اللہ وبرکاتہ